सब्सक्राइब कीजिए हमारे चैनल को और बेल आइकन को दबाइए हमारी लेटेस्ट वीडियो सबसे पहले देखने के लिए। او میرا کشمیری بھائی۔ آ، ؤنِو حظ۔ کے لگے تینا کل کاؤنٹنگ ہے۔ ٹینشن چھُ زبردست۔ اولے مینا۔ بھروسہٕ تہِ چھُنہٕ یِمن خلقن پٮ۪ٹھ کِہیٖنۍ۔ مینا چاڑ۔ چھِ اَسہِ زیٖنِتھ۔ مینا چاڑ گیو پریشر۔ مےٚ حظ چھُ چانہِ بدلہٕ، مےٚ چھُ وٕنکٮ۪ن 190۔ مینا چاڑ گیو 240 تو اوپر۔ خطرے ما چھُ۔ تینا کے لگے لوکانی ووٹ شوٹ سٹی امنا۔ یِتھ کٔنۍ ترٛٲیِکھ ووٹ، مےٚ چھُ باسان أسۍ چھِ زیٖنِتھ اِنشاءاللہ۔ امنا تھا نا اپوزٹ دو ترے پارٹی وا موز کھورو تھو۔ کِہیٖنۍ۔ تِمن آو سُے پنُن ووٹا ووٹا۔ تینا کے جی لگے تینا کتنا ووٹا ما ہم جیتانگا؟ أسۍ چھِ بار اکثریت سان چھِ أسۍ زیٖنِتھ۔ اَسہِ چھِ تمام ووٹ چھِ اَسی پیٚمٕتۍ۔ سُہ، مےٚ چھُنہٕ نَنے پگاہ۔ یہِ اگر سے ووٹ اوسو مےٚ آمُت تہٕ اَسہِ زیوٗنو تہٕ پَتہٕ روزے ژٕ مےٚ پی اے۔ زیوٗنمُت۔ پی او چھُ مےٚ روزُن کُنہِ تہِ حالتس منٛز۔ ژےٚ چھُ پانَس پَتہ، پَتہٕ چھُ لیکھُن چکھُن ژےٚ، بہٕ چھُس اَن پَڑھ۔ اَتھ چھُ لیکھُن پیکھُن ژےٚ، اَسہِ چھُ لوٗکَن سۭتۍ کَتھ باتھ کَرُن، کیٛاہ چھُ ضوٚرَتھ، کیٛاہ چھُنہٕ ضوٚرَتھ۔ مےٚ اَتھِ روزِ سورُے کینٛہہ۔ مےٚ چھُ پانے لیکھُن، ژےٚ چھُ بِہُن ژھۄپہٕ کٔرِتھ۔ باقٕے چھُنہ کینٛہہ، وۄنۍ نَنے پَگاہ کیٛاہ آسہِ کوٚرمُت۔ أسۍ کَرو گاڑٮ۪ن ہُنٛد انتظام، اَسہِ چھُ وَسُن، گاڑ، چھُ وَسُن۔ ژٕ ترٛاوزے گاڑ گامَس، ترٛاوزے ژٕ 10 10 گاڑِ أکِس أکِس گامَس۔ آ، اَسہِ چھُ وَسُن اور۔ باقٕے کٔرزے ژٕ کٲم، پونٛسَن ہُنٛد بٔرزے نہٕ ٹٮ۪نشَن۔ پونٛسَن ہُنٛد چھُنہٕ ٹٮ۪نشَن کینٛہہ تہٕ أسۍ نیرو صُبحن، چھِ گاڑِ 10 ترٕٛہ کَرٕنۍ تہٕ بہٕ نیرو۔ باقٕے تیٚلہِ تُلِو، تُلِو۔ اچھا، بہٕ نیرو۔ کٔرِو ہُہ کٲشِر خبر لٔج۔ یہِ چھُ ریڈیو کشمیر سرینگر۔ شامچہِ 7 بجے محمد جعفر بوزناوِ خبرٕ۔ گۄڈٕ خبرن پٮ۪ٹھ خاص خاص اکھ نظر۔ وادی منٛز سیاستُک زور لگاتار جٲری۔ تۄہہِ آسہِ ژٮ۪تس زِ حالے یُس الیکشن کرنہٕ آو، تمیُک رزلٹ آیہِ آز برونٛٹھ کُن۔ تتہِ چھُ جاڑو صٲبن بار اکثریت سان جیت حٲصِل کٔرمٕژ۔ تِمو چھُ لُکن ہُنٛد شُکریہ ادا کوٚرمُت۔ تِمو چھُ ووٚنمُت، یِم لُکن ہٕنٛدۍ مُشکِلات آسن، تِم کرہوکھ أسۍ دٔستی دوٗر۔ باقٕے ووت خبرن ہُنٛد یہِ بُلٹن اند۔ ٲسِن اجازت، بوٹ پنٕنۍ یِم دند، کھیٚیِو سٲری گرم گرم ہند۔ دیکھو دیکھو کون آیا، دیکھو دیکھو کون آیا۔ نعرہ تکبیر، نعرہ تکبیر۔ آ گیا جی، آ گیا، آ گیا جی، آ گیا۔ دیکھو کون آیا، دیکھو دیکھو کون آیا۔ آ گیا جی، آ گیا، آ گیا جی، آ گیا۔ نعرہ تکبیر، نعرہ تکبیر، نعرہ تکبیر۔ ترٛٲیِو مال دٔستی ہو، ژیر گوٚو۔ ترٛاو سا، ترٛاو سا، ترٛاو سا مال صاحبس۔ مۄکلاے ساروٕے ترٛٲیِتھ نا، کھٔسِو سا پتھ، کھٔسِو سا پتھ، کھٔسِو سا پتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس وٕنکیٚس سٮ۪ٹھاہ خۄش پٔتھٕروٲنۍ فوجُک، ییٚمۍ پٔتھٕروٲنۍ فوجن ہمیشہ یتھ پارٹی ساتھ دیُت۔ أمۍ پٔتھٕروٲنۍ فوجن تھٲو نہٕ کانٛہہ تہِ پاے بہٕ کپٲرۍ یِم یہِ ووٹ ترٛاونہِ۔ بیرو تٔلۍ آیہِ یِم ڈٲنٛجو مٔنٛزۍ، مگر ووٹ ترٛووُکھ، جاڑو صٲبس ترٛووُکھ ووٹ۔ بہٕ چھُس سٮ۪ٹھاہ خۄش، مےٚ چھِنہٕ تِم الفاظ وٕنکیٚن کینٛہہ ییٚمہِ سۭتۍ بہٕ یِہُنٛد شُکریہ کرٕ ادا۔ باقٕے چھُنہٕ مےٚ وَنُن کینٛہہ، اَسہِ نِش چھُ ٹایم واریاہ کم۔ یِمو ٲسۍ کینٛہہ وعدٕ تھٲومٕتۍ تَمہِ دۄہ جاڑو صٲبَس برونٛٹھ کَن۔ انشاء اللہ الرحمن جاڑو صٲبَس وَنن وٕنکیٚن، جاڑو صٲب کَرِ تِم پوٗرٕ۔ مےٚ چھُ واریاہ اُمید۔ بیٚیہِ دِمہٕ بہٕ وۄنۍ نعرٕ اَکھ، مگر نعرٕ دیٖزیو اورٕ واپس زورٕ سان۔ جناب جاڑو صاحب، جاڑو صاحب، جاڑو صاحب، آگے بڑھو۔ باقٕے دِمہٕ بہٕ وۄنۍ جاڑو صٲبَس اَتھِ مایِک، تِم کَرن قومَس خطاب۔ باقٕے وسلام۔ سارو عوام کو شکریہ۔ میرو پائی پریزیڈنٹ صاحب اور ایک پائی چراغ بیگ صاحب اور ایک پائی علی پونپور صاحب۔ سارا لوکاں نوں شکریہ کروں ادا۔ تمنی دتا مینا ووٹ، اوں ہو گیو کامیاب۔ بالکل، بالکل۔ ہو میرا کام غریبوں کو لٹانا، درد مندوں سے ضعیفوں کو لٹانا۔ باقی تمنی مینا کامیاب کیو، تھارو شکریو۔ اون رہ گا تھارا مسائلہ، ان ما کوئی ایک نہیں پورو ویگو۔ ضروٗر، ضروٗر۔ باقی چھِ ییٚتہِ کٲشِر بٲے، بہٕ کَرو کٲشِر پٲٹھی زیادٕ پَہَن کَتھ۔ باقٕے گُجِرۍ بٲے، کٲشِر بٲے، سارنٕے ہُنٛد شُکریہ۔ تۄہہِ کوٚرو بہٕ کامیاب۔ گۄڈٕ اوسُس بہٕ اللہ تعالیٰ ہَس بَناوان تہٕ تۄہہِ کوٚرو نہٕ کِہیٖنۍ۔ تۄہہِ کوٚرو نہٕ کینٛہہ، بہٕ کوٚرو اللہ تعالیٰ ہَن کامیاب۔ باقٕے آسن تُہنٛدۍ کینٛہہ مسٲیِل، تِم گژھن نہٕ قیامتس تام تہِ پوٗرٕ، زٕہٕنۍ نہٕ۔ تِمو منٛز گژھِ نہٕ اکھ تہِ پوٗرٕ۔ باقٕے دِمہٕ بہٕ نعرٕ اکھ، نعرس گژھِ دیُن زورٕ جواب۔ نعرۂ تکبیٖر، نعرۂ تکبیٖر۔ باقٕے وسلام، اَسہِ چھُ واتُن واریاہن جاین۔ باقٕے وسلام۔